بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الذين قالوا ربنا الله ثم استقاموا تتنزل عليهم الملائكة ألا تخافوا ولا تحزنوا وابشروا بالجنة التي كنتم توعدون. وقال تبارك وتعالى: فأعرض عن من تولى عن ذكرنا ولم يرد إلا الحياة الدنيا. وقال النبي صلى الله تعالى عليه وسلم: بدأ الإسلام غريبا وسيعود كما بدأ فطوبى للغرباء. صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللہ تعالیٰ چی دنیا ازدادن پر قائم فرمومت، یعنی کہ ہر چیز اس مقابل چھ اللہ تعالیٰ زد پود کرمس، آسمان اس مقابل آو زمین پود کرن، دوہ اس مقابل آئے رات پود کرن، مرد اس مقابل آئے زین پود کرن، جوان اس مقابل آو بڑ پود کرن، گاشس مقابل آئے انگٹ پود کرن، اتھے پٹ چھ ہر کن چیز اس اللہ تعالیٰ زد قائم کرمس، تمام دنیا چھ ازدادن پر اللہ تعالیٰ قائم فرمومت، بس چھ تمسن پنی اخ ذات یت کا مقابل چنکے یت کا مثل و مثال چھن میلن، باقی تمام دنیا چھ اللہ تعالیٰ زد قائم کرمس، ہر کن چیز چھ اللہ تعالیٰ مقابلس مز کا چیز کھڑا کرمت، اتھے پر چھ اللہ تعالیٰ اسلام اس خلاف اسلام زد کفر بنومت، حق زد باطل بنومت. یم چیز کیا چھ اللہ تعالیٰ دنیا اس مز قائم کرمیت، اگر یم چیز آسن کے تل انسان اس اصلی چیز خوبی پتہ لگی ہے نکے، تل انسان اس بہتر چیز فضیلت معلوم سب دے نکے، عالم اس مقابلہ جہالت پود کرن، اگر نہ علم تو جہالت پانوے ٹکری ہے کہ تیل علمش خوبی اس بنوٹ کا نمایاں گیسے نا، اگر نہ رات تو دو پانوے ٹکرا ہی ان کے تیل اس بنوٹ کا نہیں دوچ خوبی نمایاں گیسے نا کہ اللہ تعالیٰ فرمان یہ حق باطل بنو میں یہ زد ازداد بنو میں فَيَدْغَمُهُ پَتْسُبُ پانوے ٹکراو نیم فَإِذَا هُوَ زَاہِق پَتْشَ اَمْ پَتْ بہتر چیز خوبی نمایاں گیسے نا. اتھے پٹ اللہ تعالیٰ عزل پیٹھے یت حقس مقابل باطل کھڑا کرمت، حضرت آدم علیہ السلام و سلام آو پود کرن تم بروٹ اس اللہ تعالیٰ شیطان کھڑا نمت، اس ناز حضرت آدم علیہ السلام و سلام اس میں زندگی میل نہیں، مگر تم بروٹ اس ابلیس سجدس انکار کرمت، اللہ تعالیٰ فرمس فخرج منہا فإنک رجیم، دفع گس سراسا گو مردود ہوئیں، ام کیا قسم کے اوپر وڈگارہ یمی آدم سن سبب گوز بو گمراہ راندے درگار گوس چانے دربار نش دور گوس چانے رحمت نش دور گوس لانتک مستحق بنیوس پروردگارہ کیا تراوخ نو ییت، یعنی اللہ تعالیٰ چھ ازل پٹھے کھڑا نیوانے مس کرے، وجہ کیا چھ اگر نہیں لعین آسے مقابلہ سمز کے تیل آدم علیہ السلام سن خوبی نمایاں گسے نکے، اگر انسان اس دل سمز سا گنان سا چاہت آسے نکے گنان تقاض آسے نکے تیل کون سے نیکو کار سن نیکی نمایاں گسے نکے، تیل ایسن ساری نیکو کاری ہوت یل چاہت ہی گناہ چاہت یل باطلی اس مقابلہ سمجھ، تیل ایسا اسلام ہی ہوت، تیل ایسا توحید ہی ہوت، تیل ایسا رسول ہی ہوت، انسان سمجھ یعنی کیا خوبی کیا گئی اسلام کیا گو حق کیا گو، یل پروردگار ات خلاف باطل کھڑا کر ویا انسان سمجھ حق کیا تو باطل کیا گو، یاز گئے پاک دامنی تھی ہو گئی ناپاکی، یہ گو حیات ہو گئی بے حیائی، یہ گو پرد تو ہو گو بے پردگی، یہ تمام دنیا ایک سی نہجس پڑا سیا کانس انسان سے یہ ہے نا صحیح چیز خوبی سمجھ گیا کہ نہیں ہے کیا یہ نا سمجھ کانس یہ نا سمجھ، اس لیے اللہ تعالیٰ پلاننگ تحت یہ چیز مقابلہ سمجھ کھڑا کرن، اگر نہیں یہ چیز مقابلہ سمجھ کھڑا آیا کرنے کے تیل کہن انسان جنتک مستحق اس نے بنن بول کے تیل کیا کمال ہی اس کانس، اگر نہ ابلیس تو باطل تو شیطان تو انسان اس گناہ نے تقاضات آسین تو تیل کہاں سے انسان سن کہاں کمال ہو اس نماز پڑھیں کے تیل کہاں سے جوان سن کمال ہو اس تو پاک دم نہیں اختیار کریں کے
تیل کانسی انسان سن کمال اس نے اسلام پر قائم تو دائم روزن یل ایم چیز مقابل کھڑا آئی انسان شہت بجی خیالات یون وہی انسان ڈٹ تمس انسان شوائی اللہ تعالیٰ نوازن پر سمش انعامات میلن تمس اللہ تعالیٰ سن انعام میلن انعام مانا جنت میل تمس اسے سے یم چیز اللہ تعالیٰ عزل پر ہے قائم کرمی حضرت رسول پاک ای کشم کشرو تمام دنیا سمز جاری روز نہ ہر دور سمز روجی کشم کش حقس تو باطل رو تمام دنیا سمز ٹکر بالکل روان تو دوا یہ گو کنی دور سمز ختم کنی دور سمز گو نی چیز ختم کی سورہ قمرس من شاء اللہ تعالی بالکل تمام قومن ہن سا وضاحت نیون کر رو فرمان قوم عادن چ جٹلائی نبی قوم سمودن تے جٹلائی نبی قوم ارمن تے جٹلائی نبی اگر قرآن پاک چھ تن چلے نی بو ون ہاتے تم پٹھ یہ یم تے قوم آیا یعنی پوچھ عرض کر یس کشم کشروت نہ کت پٹھ گئی جاری نہ تو دی میں کون دھیان ہس یس کشم کے جاری گئی کن پٹھ گئی جاری حضرت آدم علیہ الصلوۃ والسلام سنی دور پٹھ گئی جاری آو نا ابلیس مقابلہ کھڑا کرنا گئی تمی ساتھ کشمکش لوگ تم تمی ساتھ حضرت آدم علیہ الصلوۃ والسلام خلاف سازش کرے دوپن کن نہ کن پٹھ فسلان بہ حضرت آدم علیہ الصلوۃ والسلام کت پٹھ چاہو سو جنتس من حضرت آدم علیہ الصلوۃ والسلام چھ جنتس من زندگی گزارن کت پٹھ چاہو توڑ ابلیس روایات چھ مختلف واریہ مفسرین چھ پنی پنی اقوال بیان کرن بعض دپن یہ حادثہ یتھے ایم ہتاو جنتس من اچن جنت کیو محافظ و رکو یہ دبس ہرگز چشین یور اجازت اسنس سے مردود گو سے اللہ تعالیٰ دود کو رکھ سکت پڑے کہ جنتس مزے چھت میلے اس نے اجازت کیا دبن نا مگر کشم کشی جائے دی دبن کیا نت کیا شمی کرن آدم علیہ السلام اس کلاب اس عرض کرن کی باطلے کن پوٹ انسان اس لب کو اتمان اس کن باطلے کن پوٹ انسان اس کھینچ اتمان اس کن اور ہر دور اس میں چون باطلے سن ایمان والن ایمان گو سن سلامت روزن کے امت عفت گسن سلامت روزی کی امت جوانی گسن سلامت روزی باطل کت پوچ پنی تیور بدلاون امس میلو نو دکھ اور داخل کی ام کیا کر حضرت علامہ ثناء اللہ پانی پتی علیہ رحمہ فرماون امس اس اکس صرف سے دوستی اور سو صرف تے اور جنتس من اتنت نیرن اتنت نیرن امس باسے مناسا دیتوک جنتس اندر داخل گسن کی ام دو تمہیں صرف سے مشی چیسی دوستی وہ کر سے مین اکم سے میں جنتس من اچن تم دس کت پوچھ آنت وہ اور چشین اجازت اور اچنس کی دس چترا سا اس یل باسا چھپ چونس اس اس من چ تلاشی گسی نے کی اور چاو ینس اس اس من جتی جنتس من چاو اس سے فرمو رسول پاک علیہ الصلوۃ والسلام ین پڑے صرف سے دشمنی گئی ین پڑے مس تے جھگڑ فرمو صلہ گون زہی صلہ گون وجہ کہ ہم چ گڈنے جائے کنے جسمس ابلیس جسمس فرمو ین پڑے مس تے جھگڑ گوس صلاح گون عمر بر کی اور بیس روایت من فرمو کہ اس میون امتی صرفس وشت یل ترائی سشن سانی امتک نفر کی اس خطرناک وعید اور بیس روایت من فرمو میانی امتی اقتل الاسودین ذکرین اسو ختم نیون کرت ذکرین مارو ولو کنتم فی الصلاۃ اگر چ تو نماز مز اسو اگر تو نماز مز اسو صرف وشون یل ترائی جون اور بیس روایت اس من لعنت کرس رسول پاک علیہ الصلوۃ والسلام فرمق لعنت وشن میں صرفس نش نبی استراون تو نش ولی استراونی نہ غیر نبی استراون اس لیے فرمق صرفس چ دشمنی اس کیا چھ وجہ کیا ہج گو نہیں داخل توڑ اس تو بہرحال یا چاو ات پر صرفس شک یا اسس مزور یا اسی ابلیس دوہے دو جنت کے دروازے پر روزن اور حضرت آدم اور حضرت حوا علیہ الصلوۃ والسلام
تم درخت پھل چکیو سو فصل کھیو ہمیشہ روزی یتی تم دس ہاشا وکل پروردگار منع کرن بہ ہک اور گھت پت کھو قسم یتھے لعین قسم کھیو بہرحال پت گو حضرت حوا علیہ الصلوۃ والسلام تم پت گئی حضرت آدم علیہ الصلوۃ والسلام پت کیا گو ام پت قرآن پاک فرم بدعت ظاہر گئی ہن ست یعنی ہمن آو لباسی کڑنے جنت حضرت آدم اور حضرت حوا علیہ السلام بالکل برہانہ گئی تم لباس رز گئی چلن حضرت آدم علیہ السلام پروردگار کرس ندا تمس اے آدم چلن کت چھکس عرض کورن پروردگار ٹھین چھس نہ تلن کی بھس نا ننگوئی گومت بھس پن شرم گاہ چھپاؤن خطر کن جائے پناہ ثاڑ کم کور تہ مین کا سمجھن جوان موجود غور سان مس پروردگار ٹھین کت چل بہت سکو جائے یت بہت ٹھین چھپت روز بھس نا چلن پروردگار ٹھین کی یوں گو مے مسلہ پان چھپاؤن خطر چل ام موجود چلان بل پت کیا گو قرآن پاکس مزہ یمو جنتک پن پتر وال اور تمی سے حضرت آدم اور حضرت حوا علیہ الصلوۃ والسلام کیا چھپاون کس ست لگ حقس باطل ست لگ یعنی تیور بدلاون کیا کورن قسم کھیون ہوں گھس تو یوں گھس ہمیشہ روزی یتی پروردگار فرمس آدم ثہ کی کھوت یہ درخت ثہ کی گو خط کلس قریب عرض کورن پروردگارا یم لعینن کھیو نا قسم چون مے اس تصور تہ کی چون ناو ہے کان غلط استعمال کرے چون اپز قسم کھے کان یتھے مے چون ناو بوز مے تو بی ہیک نا اپز ونی اوے کھیو مے سو کل اوے گوز بہ تت گندم کس یا انگور کس درخت کری یعنی ابتدا پیٹھی پچ پرو نگار نصیحت کرن یا بنی آدم اے بنی آدم نظر دے یم گئی چون آبا و اجداد یہ گو چون والد یس میون نبی اس یہ گو تمس حال لعینن کیا کر اے بنی آدم ان تو شیطانس اتباع کریک ان سے شیطان سن بوزک نظر تہ چانو آبا و اجداد سے کیا کرن چانن والدین نین گڈنت لباس کھینچت اے بنی آدم ان سے ننگ کری شیطان ان سے تمس اتباع کر سے ننگ نی کر اور تقریباً چار شیت فیصد دنیا ننگ کورمت شیطان صحیح شاز کن غلط قرآن پاکن کر کرے نصیحت ساڑھ ژودہ شیت وری بروٹ اے بنی آدم ان سے سو ننگ نی کر ان چانن آبا و اجداد پہ سو بالکل سے لباس نش محروم نی کر آج سے وچن بالکل لباس نش مرد تہ محروم لباس نش خواتین تہ حالانکہ امس خاتون صدر العورت کلہا المرأت کلہا عورہ فرمو رسول پاک علیہ الصلوۃ والسلام خاتون چ ساری بالکل ستری ستر ام سن اک اک جز چ ستری ستر ام سن اک اک مستوال چ ستری میں شامل مگر سہ سان موج دبینی ام امت سہ شہزادی ہے بالکل ننگ کرنا چنا پیشن گئی حدیث مس ترے روایات الگ الگ الفاظ ترشونی روایت مس کم من کاسیات آریات رب کاسیات آریات اور بیس روایت مس فرمو نبی پاک علیہ الصلوۃ والسلام اخیری دور مس کیا یہ نساء ان کاسیات آریات خواتین آسن لباس لگی تھی ننگے میانو صاحب سب حیران گئی صحابہ کی کت پوڑ آسن لباس لگی تھی ننگے خاتون صحابہ کر غور و فکر حدیث پر فرمو ترے چیز آئے سمجھ یا سے تمس خاتون نی ٹائٹ لباس لگت آزا آسن نن نیرن یعنی آزان سائز آس نن نیرن یل ٹائٹ آس لباس لگنا سمجھ کہ نڑ کسا موٹ ام سن جسم کوتا موٹ یہ موٹ چا یہ نی چا یہ خاتون یا سے تمن ٹرانسپیرنٹ لباس لگت یا سے تمن نیم برہانہ لباس لگت اڑسی پانس اس پر سانو ہمشہ روز لباس لوگمت گوڑا ہور شی یزار نڑ تو شی یلے آسن ہوٹ تو شی یلے آسن مس تو شی یلے آسن یہ کر ساڑھ ژور ژور ہتھ وری برو ساڑھ ژودہ شیت وری برو پیشن گوئی حضرت رسول پاک علیہ الصلوۃ والسلام نساء ان کاسیات ناریات مائلات مومیلات مرد ناسن پانس کن مائل کرن تی تس چال تس ڈال تس لباس تس میک اپ تس پنی زندگی تس سنل آسن لاگن کہ مرد آسن تمن کن مائل گسن وشنس تم آسن مردن مائل کرن فرموک امتیو یورک بجو صحابہ لئی یدخلن الجنت تمن بد نصیب خواتین گسن جنتس مز زہی داخل ہرگز گسن جنتس مز تم داخل کی ولا یجدن ریحہا صحابہ تمن مل جنتش خوشبو تہ کی جنتش خوشبو نش تم محروم تم یعنی کشمکش کیا اے بنی آدم نظر دے یوس چان آبا و اجداد تہ دشمن فتخذوه عدوا تہ سمجھن یہ دشمن پنن انہ لکم عدو مبین شو کھلم کھلم مبین تہ واضح شون دشمن اسے ام سن دشمنی سمجھ دے مگر شیطان سن ہر بشن انسان سمجھ یون ہر یہ شیطان سن ہر بشن سمجھ یون اس یہ تیت وچاپ چال باز کہ انسان سمجھ یون کہ جوانس امی اعتبار کاروبارس امی اعتبار سمجھاوا عالم صبس امی اعتبار متقی پرہیزگارس پنہ اعتبار اور فلانی صبس امی اعتبار ہر اکس
الگ الگ چالہِ سۭتۍ فساد. اسی بارے بہٕ اوسُس عرض کران یہِ کشمکش چھِ ہر دورس منٛز جٲری ٲسمٕژ. قرآن پاک چھُ بیان کران ہر دورس منٛز ٲس یہِ کشمکش جٲری. کۭتیاہ نی یِم گُمراہ کٔرِتھ؟ کیاہ کوٚر یِمو قوم والیو؟ اللہ تعالیٰ فرماوان قومِ عاد اوس کذبت قبلہم قوم نوح, قومِ نوح اوس نہ حضرت آدم علیہ السلام پٮ۪ٹھ اوس نوح علیہ الصلوۃ والسلام, رب فرماوان تِمو جُٹلو حضرت نوح علیہ الصلوۃ والسلام, فکذبوا عبدنا, تِمو شیطانہ بہکٲے تِم, تِمو نیوٗ میونُے نبی جُٹلٲیِتھ. یُس تِہُنٛد خٲر خواہ اوس تِم آو یِژھ شیطان سٕنٛدِس دعوتَس منٛز, تِمو دوٚپ نہ اے نوح علیہ الصلوۃ والسلام بِلکُل أسۍ مانوتھ نہٕ ژٕ. وقالوا مجنون وازدجر, تِمو دوٚپ یہِ چھُ دیوان گوٚمُت, نعوذ باللہ من ذلک, یہِ چھُ پاگل گوٚمُت, یہِ چھُ غلط وَتہِ کُن اَسہِ پَکناوان. فدعا ربو, یُتھُے ستو تِمو نوح علیہ الصلوۃ والسلام, حالانکہِ دعوت کَمِچ ٲس, یا اے یا قومِ عبدُ اللہ, اے قوم خۄداے سٕنٛز بندگی کٔرِو, اے قوم خۄداے سُنٛد مٲنِو. تِمو مون نہٕ کینٛہہ, اُلٹہٕ ستو تِمو حضرت نوح علیہ الصلوۃ والسلام. رب فرماوان یُتھُے تِمو زیر کوٚر حضرت نوح علیہ الصلوۃ والسلام, یُتھُے تِمو پریشان کوٚر حضرت نوح علیہ الصلوۃ والسلام, پَتہٕ کیٛاہ گوٚو؟ فدعا ربہُ انی مغلوب فانتصر, پروردِگارا باز گوٚژھ وۄنۍ مغلوب, بہٕ گوٚژھ وۄنۍ زیر گوٚژھ بہٕ یِمن نِش, یِمو کوٚر سٮ۪ٹھاہ ظُلُم مےٚ پٮ۪ٹھ, سٮ۪ٹھاہ ستووُس, فانتصر, مےٚ کَر مدد وۄنۍ, مےٚ کیٛاہ کَر؟ رب فرماوان یُتھُے نہٕ یِمو مون کینٛہہ, یِم باز آیہِ نہٕ کینٛہہ, مےٚ سوٗزیٛاے یِہنٛدی ہِدایتہٕ موٗجوٗب انبیاء کِرام, مےٚ سوٗزیٛاے یِہنٛدی رہبری تہٕ رہنُمٲیی موٗجوٗب انبیاء کِرام, یِمو مون نہٕ کینٛہہ, یِم آیہِ نہٕ باز کینٛہہ. حضرت نوح علیہ الصلوۃ والسلامو کوٚر دُعا, اے میٛانہِ پروردِگار, انی مغلوٗبن فانتصر, بہٕ چھُس زیر گوٚمُت وۄنۍ یِمن نِش, یعنی یِم چھُنہٕ میون بوزان. انی دعوت قومی لیلا و نہارا, راتس دۄہس سمجے مےٚ یِم بد نصیٖب, یِم بو آیہِ نہٕ باز کینٛہہ. یِمو کیٛاہ گوٚو؟ رب فرما حضرت نوح علیہ السلام فرماوان پنٛنِس پروردِگارس, اے میٛانہِ ربا, یِم کیٛاہ گٔے؟ فلم یزیٖد ہُم دُعایی اللہ فرارا, یِم آیہِ نہٕ میٛانہِ پُکار سۭتۍ دیٖن چٲنِس دیٖنس قریٖب کینٛہہ, عبادتس قریٖب کینٛہہ, حیاس قریٖب کینٛہہ, بلکہِ یہِ کیٛاہ گٔے؟ مزیٖد گٔے یِم دوٗر, مزیٖد سٲلِم. اسے پروردِگار میون بوز, لا تذر علی الارض من الکافرین دیارا, پروردِگار اکھ بد نصیٖب مہٕ تھاوُن ییٚتہِ وۄنۍ کینٛہہ, یِم مِٹاو. انک ان تذرہم, پروردِگار اگر اکھ گۄناہگار تہِ بچو, اگر اکھ نافرمان تہِ دُنیاہس منٛز روٗد, لا یلیدُ الا فاجرن کفارا, جیٚنہِ نہٕ مگر نافرمان سٕے, بیٚیہِ گژھِ زٔمیٖن گۄناہ آلوٗد, بیٚیہِ گژھِ گۄناہ فِضا گۄناہ آلوٗد. پروردِگارا میون دُعا بوز, یِم نِکھ سٲری مِلیا میٹ کٔرِتھ, یِم کَرَکھ سٲری ہلاک تہٕ برباد. اللہ تعالیٰ فرمان کشمکش روٗز جٲری, اگر اِنسان شیطانَس نِش باز یی نہٕ کینٛہہ, اگر اِنسان شیطٲنی کامٮ۪ن نِش باز یی نہٕ کینٛہہ, اگر اِنسان شیطٲنی دعوتہٕ نِش باز یی نہٕ کینٛہہ, تیٚلہِ کیٛاہ چھِ أسۍ کَران؟ رب فرما أسۍ چھِ تیٚلہِ عذاب برساوان, أسۍ چھِنہٕ تَتھ قومَس یا دُنیاہَس منٛز عروٗج دِوان کینٛہہ, أسۍ چھِنہٕ تِمَن اِنسان یا دُنیاہَس منٛز بقات اَکھ کَران کینٛہہ. تِمَن کیٛاہ چھُ گژھان؟ تِم چھِکھ أسۍ مِلیا میٹ نِوان کٔرِتھ. رب فرما نوح علیہ الصلوۃ والسلامو کوٚر دُعا, دوٚپُس اے نوح علیہ السلام, کشتی اَکھ کَر تیار, پَتہٕ گژھ سوار تَتھ منٛز. پروردِگار فرمایا یُتھُے یِم سوار گٔے حضرت نوح علیہ الصلوۃ والسلام اور بیٚیہِ أمۍ سٕنٛدۍ مُتعلِقیٖن مانَن وٲلۍ, تِم ٲسۍ نہٕ زیادٕ کینٛہہ, کَم قٔلیٖل ٲسۍ, پَتہٕ کیٛاہ گوٚو؟ رب فرماوان ففتحنا ابواب السماء بماء منهمر, اَسہِ آسہِ نہٕ آسمانٕکۍ دروازٕ کھوٗلِتھ, آب برسو اَسہِ آسمان پٮ۪ٹھ. کیٛاہ برسو؟ ففتحنا ابواب السماء, آسمانٕکۍ دروازٕ کھوٗلۍ اَسہِ, بماء منهمر, مُسلسل بٲرِش کٔر آسمان پٮ۪ٹھ نٲزِل. اور بیٚیہِ کیٛاہ گوٚو؟ یُتُے نہٕ کینٛہہ, رب فرماوا فجرنا الارض عیونا, اَسہِ کٔر زٔمیٖن منٛز تہِ چشمہٕ جٲری, زٔمیٖن منٛز تہِ کیٛاہ کَرِ؟ چشمہٕ جٲری. فلتق الماء علی امر قد قدر, آب ووت توٚتامَتھ یوٚتام مےٚ اِرادٕ اوس کوٚرمُت. فلتق الماء, آب ووت توٚتامَتھ گوٚو یہِ آب بُلند, پہاڑو اپورُے گوٚو یہِ آب, فرم یوٚتام مےٚ معاملہٕ اوس تۄہہِ نِمُت کٔرِتھ, یوٚتام میون مشیت تہٕ اِرادٕ اوس, توٚتام ووت یہِ آب برابر. پَتہٕ کیٛاہ گوٚو؟ فرمکھ وحملناه علی ذاتی و الوا ذاتی الواحی و دُسُر, اَسہِ ہسا کوٚر نوح اور بیٚیہِ أمۍ سٕنٛدۍ مانن وٲلۍ, حمل نہ اَسہِ ہسا کوٚر نوح علیہ الصلوۃ والسلام أکِس تہٕ کشتی پٮ۪ٹھ سوار, تجریٖبی آینہِ نا, یۄس سانہِ رہبری منٛز پَکان ٲس, سۄ ٲس نہٕ اورٕ یورٕ گٔے نہٕ کینٛہہ کشتی, سۄ ٲس میانہِ رہبری منٛز پَکان. پروردِگار فرماوان جزا لِمن کانا کُفر, رب فرمان یہِ گوٚو تِمن ہُنٛد بدلہٕ یِم اِنکار کرن وٲلۍ چھِ, یِم میٲنِس دیٖنس ترٛایہِ نہٕ, میٲنِس نبیس اِنکار کَرن, تِمن ہُنٛد بدلہٕ چھُ آسان, تِم چھِ اسہِ مِٹاوٕنۍ. جزا لِمن کانا کُفر, بچے کٕم؟ مانن وٲلۍ بچے, پاک باز جوان بچے, پاک باز انسان بچے, نبیس تہٕ خۄدایس مانن وٲلۍ بچے, باقین کیٛاہ گوٚو سارنٕے؟ رب فرمان جزا لِمن کانا کُفر, ہر نافرمان سُنٛد بدلہٕ چھُ یِہوے آسان. امہِ پتہٕ کیٛاہ گوٚو؟ رب فرماوان تجریٖبی آینا, اچھا ولکت ترکنا آیتن, رب فرما اتھ منٛز ترٲو مےٚ نِشٲنی, وت لکت ترکنا آیا, اسہِ ترٛوو یہِ قومی نوٗک عذاب اکھ نِشٲنی بنٲیِتھ, کٕمن خٲطرٕ؟
فہل مم مدکر انسان خاطر ہو چھو کا نصیحت حاصل کرن وال پروردگار فرمان چھا کانس عقلا اس ام واقعہ ست عبرت کریا حاصل ہو امو نو والو کریا خدا خدا سنا فرمانی امو مون نبی سن کے امو اپنون دین کے یمو اپنون اسلام کے یمن کیا گو یمنی اللہ تعالی ملیا میٹ کر تت کم بچے پروردگار فرمان فکیف کان عذابی و نذر کیسا رہا میرا ڈرانا فکیف کان عذابی و نذر کت رود میون عذاب تو کت رود اس میون کھوسنا ان پر میں کھوسنا مگر ایمان باز یل مٹے رو فرمان فکیف کان عذابی کیسا رہا میرا عذاب اور میرا ڈرانا کیوں تو اس میں دم کیا کیا گو تمن حض یہ کشمکش روز نہ جاری یم زیر گئی شیطانس نش یمو شیطانی چال اختیار کرے یم شیطانی کام نش باز آئے کہ اللہ تعالیٰ فرما نظر دیو تمہ سے کیا گو ولقد ترکنا ہا آیا اس طرح مذاق نشانی کمن خاطر نافرمان خاطر باقی خاطر ام پتہ یم لکھ تمن خاطر اس اخ نشانی یمو بوز نہ کیا فکیف کان عذابی و نذر رب فرمان کیوں تو اس میں عذاب کیوں تو اس میں ڈراؤن یم آئے باز اس کرو بار عزیز تصویر تلو اس رب فرما ولقد یسرنا القرآن میں آج قرآن آسان بنوت نصیحت حاصل کرنے خاطر فہل میں مدکر کیا کا نصیحت حاصل کرنے والا امہ پتہ کیا رف کذبت عاد فکیف کان عذابی و نذر رب فرما قوم عادن چ جٹلایا پتہ بیا قوم تمو تمون قوم عاد اس نہ کیچ اس اور اللہ تعالیٰ فرمان لم یخلق مثلہا فی البلاد یہ قوم اس میں دنیا سے پود کرمت آج چھ اڑن طاقت پہ غرور نہ آج چلن چھ میں واریہ مولی صوب اچھے واریہ پہنچ رہا فرمان پہنچ وہنچن بکار کی یہ سپر پاور کے سپریم پاور پن کوڑا برساون چھ پچن کا پہنچ بکار لگن فرونس تس واریہ پہنچ فرونس نے ہوارین تس واریہ پہنچ رب فرماون یل انسان میں احکام سے ٹکران چھ میں دین سے ٹکران چھ نہ کانس دولت من سن دولت بکار مین بندو نمون چھ موجود کارون سو نہ کانس حکمران سن حکومت بکار فرعون سن نمون چھ موجود نہ کانس بہادر سن بہادری بکار قوم عام عادک قوم عادک نمون چھ موجود قوم عاد اس نہ بہادر اور رب فرمان کانس چھ بکار رب فرمان یم انسان مے ورائے بدل کانس کن مائل گھسن چھ مے ورائے بدل کانس کن دون چھ اور مے ترائت گنہن کن لبکن چھ رب فرماون تین مثال کیا گئی تین مثال چھ ان اوہن البیوت لبیت العنکبوت تیز مثال گئی اکس مکڑی ہز جالا سن مثال کم سن زر زار سن مثال فرمک ساری کو کمزور ترین مکان چھ کم سن آسن سشن زردس مصیبت نش بچاون کی سشن ہوا کے تھپیڑوں سے تمیز بچاون کی سشن آندھیوں تو طوفان نش تمیز بچاون کی معمولی ہوا زیتی نیون سو ہوا سو سوری جالا تو زور خبر کو داسن ووت مجھ پروردگار فرماون والذین اتخذوا من دون اللہ یمو مے ورائے بدل کانسن سہار رٹ یمو مے ورائے بدل کانس تعلق جوڑ حکمران ست افسر صاحب ست دنیا والن ست دولت ست شیطان ست والذی چو یساس سسن والذین اتخذوا من دون اللہ یمو مے ورائے بدل کانسن سہار رٹ بدل کانس تعلق رٹ کم اصل العنکبوت سن مثال گئی مکڑی ہن جالش مثال ساری کھت کمزور ترین سم ہے خبر کیا کن رب فرمانا بکار انوال چھنی کیا رب فرمان فرعونس کیا فرعونت بکار آیا کیا قارونس پنی دولت بکار آیا کیا آد والن پنی بہادری بکار آیا رب فرمانا فکی رب فرماون کذبت آد قوم آدم جٹلو کس میون دین میون نبی جٹلو میں احکام جٹلائی تیمو تیم آئین باز کے تیمو تو پت سوچو ایسے بہادر چھ ایسے پوشا کھا اسے سے خطرناک پہلوان نعوذ باللہ من ذلک اسے کو خدا سے تے لڑ کر سود کھار تے کیا ہونا اے باز پوچھتے نعوذ باللہ من ذلک رب کیا فرمان اے سود کھار اگر نہ باز آو کے تیرے کیا کر تیر روز تیار تیم بحرب من اللہ و رسول نت میں اس لیے سے جنگ کرنا یہ کیا ہونا اگر نہ باز آو یہ بنا تیار سب کیا پرواش نعوذ باللہ من ذلک خدا ایک خار نہ ہو خدا ایس ہار میں نکل ان ہارنا احساس کہیں ہارنا قرآن پاک سے یہ صورتس مز تمام دنیا کے نافرمانن دھمکی دو رب چک فرمان او ام یقولون جہن نحن جمیع منتصر تم چوان اشو واریہ اشو جماعت در جماعت اسی مول لڑنی اللہ تعالیٰ فرمان سیوہ زم الجمو سری گسن زیر سری ہارن یہود تہارن نصران تہارن اشو قرآن اشو مکی صورت بدرس مز کیا گو کفار و زونہ احد اسم زونہ کفار و حنیر اسم زونہ کفار و رب فرمان ام شوان ام یقولون نحن جمیع منتصر اس چھ اخ جتا ہے تیمو اخ جماعت ہے تیمو اس اس کو سب کامیاب اس جنو پروردگار فرمایا سیو زم الجم و یولن جو ایو و یولون دبر میں نے نبی ساری جماعت ہارے یم کی ہے میرے جن سے مقابل
ہر انسان ہاری سُہ کوٗتاہ طاقتور ٲسۍ تن، سُہ اسرائیل ٲسۍ تن یا بدل کانٛہہ سُپر پاور قوم ٲسۍ تن، یُس تہِ میٛانہِ دیٖنَس سۭتۍ ٹکرایہِ، یُس تہِ میٛانٮ۪ن صحیح مُسلمان بَنن سۭتۍ ٹکرایہِ، سۄ یُہ زموٗل جموں سٲری ہارن، سٲری گژھن مِلیا میٹ، وۄنۍ یور لوٗنا دُبُر میٛانہِ نبی پیٹ پھیر کر باغ جایہِ گژھِ سۄ سٲری ژَلن بِچٲرۍ، کانٛہہ روزِ نہٕ میٛٲنِس دیٖنَس مُقابل کھڑا کینٛہہ، کانٛہہ ہیٚکہِ نہٕ پوٗشِتھ میٛٲنِس دیٖنَس، کیٛاہ ابوٗ جہل پوٗشاہ کٕہٕنۍ پوٗشنَس، یِم تہِ پالسی آر یِم تہِ پروپیگنڈا اسلامَس خلاف گٔے تِم پالسی باقٕے روزِ نہٕ کینٛہہ، آر تِم پالسی میکَر تہِ باقٕے روزِ نہٕ کینٛہہ، سٲری گٔے قبرَن منٛز تباہ تیل نیس تہٕ نابوٗد، مگر نبی سُنٛد مُسلمان چھِ وٕنہِ تہِ باقٕے چھا کِنہٕ کِہیٖنۍ نہٕ، کِنہٕ دیٖن مِٹیو کِنہٕ مُسلمان مِٹے، آ ہر دورَس منٛز چھِ آزمٲیشات آسان، واریاہ چھِ أتھۍ مِشنَس تہِ بَلاے لَگان، اللہ تعالیٰ بَچٲیِن، کانٛہہ یُس دیٖنَس خلاف یُس مِشَن کھڑا چھِ کَران کینٛہہ بے دیٖن، واریاہ مُسلمان چھِ أتھۍ سۭتۍ گژھان، دوٚپُن ہے یِم چھِنہ طاقت وٲلۍ، یِم چھِنہ مالدار، یِم چھِنہ دُنیا وٲلۍ، اگر یِمنٕے کُن گژھو أسۍ تہِ یِژٕے ہاں مےٚ ہاں مِلاو، دُنیا میلہِ اَسہِ تہٕ عزت میلہِ اَسہِ تہٕ نانو کَباب میلہِ اَسہِ تہِ، اللہ تعالیٰ فرماوان یِم سٲری ہارٕنۍ یِم ژَلن، چون ٹھِکانہٕ کیٛاہ چھُ تیٚلہِ گژھِ یِمنٕے سۭتۍ تباہ، تہٕ تُہۍ چھُو سَمجھو نوجوان سَمجھو بہٕ کیٛاہ چھُس عرض کَران، رۄفرَن قومی عاد تہِ آیو کَتھ میٛٲنِس دیٖنَس مُقابل کَرنہِ، میٛٲنِس نبیَس مُقابل تِمو مون نہٕ کینٛہہ، تِمو کیٛاہ دوٚپ أسۍ ہے چھِ واریاہ خطرناک، أسۍ چھِ واریاہ خطرناک، اَسہِ ہیٚکہِ نہٕ کانٛہہ پٲیِتھ کینٛہہ، رۄفر مےٚ اَسہِ کیٛاہ کوٚر، اِنا ارسل نالے ہِمری ہن سر سرا، اَسہِ نیوٗ اکھ خطرناک ہوا تِمو پٮ۪ٹھ جٲری کٔرِتھ، فی یوم ناسِم مُستمِر، أکِس دایمی نحوست وٲلِس دِنَس أکِس دۄہَس نیوٗ اَسہِ مُسلسل ہوا تیز کٔرِتھ، اور سورُے الحاقَس منٛز چھُ اللہ تعالیٰ فرماوان سَتَن رٲژَن تہٕ ٲٹھَن دۄہَن کوٚر مُسلسل ہوا جٲری، اَن نہ ہُم آجاز نخلی مُن قایر، یِم بہادُر ٲسۍ اَسہِ خٔدٕر کُلٮ۪ن پٮ۪ٹھ پَتھر دیُتمُت کٕہٕنۍ بَچو نہٕ، پَتہٕ کیٛاہ چھُ اللہ تعالیٰ فرماوان تَنزِ اُن ناس کانٛہہ آجاد نخلی مُن قایر، أمۍ نی یِم أمۍ ہوان نٔکھٕے اُخٲرِتھ، یِتھ پٲٹھۍ خٔدٕر کُل چھُنہ یِوان مول منٛزٕے کَڑنہٕ، رۄپَن یِتھَے پٲٹھۍ اَنہِ یِم سٲری اِنسان کَلیج پھاٹنٲیِن سارنٕے، سٲری ٲسۍ بِلکُل سٲری خٔدٕر کُلٮ۪ن سۭتۍ کیٛازِ آیہِ یِمَن تشبیہ دِنہٕ، مُفسریٖن فرمان یِم ٲسۍ تقریٖباً اَکھ ہَتھ تہٕ وُہ فٕٹ لَمبا، کۭتیٛاہ ٲسۍ اَتھ خٔدٕر کُل چھُنہ زیوٗٹھ آسان، یِتھ پٲٹھۍ فرٛٮ۪س چھُ آسان تھوٚد آسان، فرمان یِم ٲسۍ سٲری ٲسۍ خٔدٕر کُلٮ۪ن ہِنٛدۍ پٲٹھۍ سٲری، اَکھ تہِ بَچو نہٕ کینٛہہ، فقی فقانہ عذابی وَنُظُر، ہے آد والیو کیُتھُے اوس، کیُتھ اوس میون عذاب، کیُتھ اوس میون سُہ وۄنۍ ڈَراوُن، یُس مےٚ دھمکی دِژاے سۄ میٲنۍ دھمکی أکِس ٲس، تُہۍ نَے ٲسِو ہَتہِ بۄن وَسان کینٛہہ، یِتھ پٲٹھۍ آز چھِ وَنان علما جوان ہو ہُہ کٔرِو تُہۍ یِم، دَپان ہے یہِ آز چھُ مولوی قومی، یہِ چھُ وَننٕے مولوی قومی، اللہ تعالیٰ فرمان ہو قومی آد والیو تُہۍ تہِ نہ ٲس میٲنۍ دھمکی ہَتہِ بۄن وَسان، تُہۍ تہِ ٲس نہٕ میٲنۍ سۄ دھمکی بۄن وَسان کینٛہہ، تُہۍ تہِ ٲسِو مَسکَرَس منٛز آسان، تُہۍ تہِ آیوٕ نہٕ باز کینٛہہ، فقی فقانہ عذابی وَنُظُر، کیُتھ اوس سُہ میون عذاب وۄنۍ، کیُتھ اوس سُہ طوٗفانہ وۄنۍ، اور میون سُہ دھمکی کِژھ ٲس، پَتہٕ چھُ اللہ تعالیٰ فرمان کَذَّبَت ثَمود بِالنُذُر، قومِ ثَمود تہِ اوس اَکھ بٔڑ نصیٖب قوم، تِمو تہِ جُٹلو حضرت لوٗط علیہ السلام، صالح علیہ السلام وسلام، نُذُر مانا گوٚو ییٚتہِ اَکھ نبی جُٹلو زَن جُٹلٲے تِم سٲری نبی آز، صحیح چھا کِنہٕ غلط، أسۍ حظ چھِ قۄرانہِ پاک جموک سیگ استعمال کَران، نذیٖر مانا گوٚو ڈَرانے والا، نُذُر گوٚو ڈَرانے والے، یہِ چھُ جموک سیگ، اور فرماوُن کَذَّبَت ثَمود بِالنُذُر، قومِ ثَمودَن تہِ جُٹلٲے پیغمبر، یعنی حضرت صالح علیہ السلام وسلام، تِمو کیٛاہ ووٚن بد نصیٖبو، فقالو ابشر منا واحدتن نتبعه، اسی منٛز چھِ اکھ انسان أسۍ کرو تٔمۍ سٕنٛزٕے اتباع، انا اذا لفی ضلال وسور، دوٚپُکھ أسۍ چھِ تیٚلہِ واریاہ گُمراہ، تیٚلہِ چھِ أسۍ پاگل گٔمٕتۍ، اگر أسۍ پنٛنِسٕے أکِس نفرٕ سٕنٛز اتباع کرو، اُلکی ذِکرو علیہ یِم بینِنا، کہِ اَسہِ درمیان گژھِ أمۍ سٕے پٮ۪ٹھ وحی نٲزِل، کہِ اَسہِ درمیان یِہوٚے نبوت خٲطرٕ چُننہٕ، بل وقت زابُن اشر، یہِ چھُ واریاہ نوز بِلا من ظالب دۄنٛکھ باز، تہٕ بیٚیہِ چھُ واریاہ شیخی، شیخی مانا گوٚو مُتقبِ دۄنٛکھ باز، نوز بِلا من ظالب، اللہ تعالیٰ فرما سیا علمُن قدم پنٛنٮ۪ن کَتھِ زابُن اشر، او سموٗد والہِ پگاہ تۄہہِ شُکُر، اَبزور کُس اوس، بدبختہٕ کُس اوس، دۄنٛکھ باز کُس اوس، پَتہٕ کیٛاہ گوٚو اِنا مُرسِل نا کَرو فرمان، یِمو کَریو مُطالبہٕ صالح علیہ السلات وسلامَس، اے صالح أسۍ مانو صالح علیہ السلام، أسۍ مانو چٲنۍ نبوت، مگر ییٚمہِ پہاڑٕ منٛز گژھِ اَکھ زِندَے اوٹنی نٮ۪بر، بہرحال یُتھُے یِمو مُطالبہٕ کوٚر درٛاے اَمہِ زِندَے اوٹنی، اللہ تعالیٰ فرمان اِنا ارسل نا علیہم اِنا اِنا مُرسِلو مُلسِلو نا، اَکھ اوٹنی یِمَن اوس اِمتِحانا یِنہٕ خٲطرٕ، یِمَن کیٛاہ وَنُن کُلو شِر بِم مختظر فر تبدیٖل مُستقِل، ہے لوٗط علیہ اِسلو علیہ صالح علیہ السلام وسلم تھاوٕنۍ روز وٕچھَن منٛز، بیٚیہِ روز صبر کَران، یِم ٲسی دھمکاوان ژےٚ،
یہ مانن تو روز وچن وی بیرو صبر کرن کیا گو و نبی ہم ان الماء قسمت قسمت بین ہم یہ مان وی آئے آب چور تقسیم کرنے یم تم چوپائے تم ترس پہ تریش چون یل مو معجزات مطالبہ کور درائے ام پہاڑ مس اوٹنی اخ تمس ناقت اللہ یتھی سر درائے پروردگار فرموس اے نو صالح علیہ الصلوۃ والسلام پنس قومس ون اکہ دہ تہن جانور تریش چون بیس تلے تنہائی اوٹنی تریش یہ امس ولا تمسوها بسوء یہ امس برائی سان ات لگی یعنی بر اراد کری امس اوٹنی متعلق اللہ تعالیٰ فرمان فنادوا صاحبهم یمو کور اخ لڑکا اخ جوان بہکو اس وقت گس تیار تم کیا کر تم یہ اوٹنی ذبح کر نقصان وات تمس اوٹنی پتہ کیا گو یتھ مذاق کر خدا سن زینس رب فرمان اس کیا کر یتھ یمو مذاق کر سن زینس سے یتھ یمو مذاق کر حضرت نو علیہ الصلوۃ والسلام سنس معجزات سے رب فرمان انا ارسلنا علیہم صیحۃ واحدہ اکو چیخ کر مسلط من فرشتن دس اخ زوردار کرخ دس تم سے کیا گو رب فرماون یہ کلیج نے فاٹنا کیا یہ کلیج فاٹنا کلیج ہی فاٹنا یہ منس آؤ تھی سمجھ اللہ تعالیٰ فرماؤن مون نہ کہیں آئے نہ باز کہیں یہ کور مذاق سنس نبی سنس موجود سے اچھا سو فرشتہ تم لگو چیخ اخ یہ کلیج دی تم فاٹنا بار اللہ تعالیٰ ہر دور چیز بیان کرن کہ صالح علیہ السلام اس نو علیہ السلام اس قوم لوط اس تمو تو کیا کر تمو تو مون سال سال کے اتھے پر حضرت ابراہیم علیہ السلام سے مہمان اس تم سے کیا او نقصان کھلواڑ کرن اور فرما سارے سے کیا کر اس ساری نے عذاب اس مس گرفتار کر ساری نے عذاب کو گرفتار کر اس سے بہرحال میں عرض کر بس عرض کر کہ ہر دور اس مس شی کشمکش جاری روز اس ہر دور اس مس اس کشمکش تے بوز نہ حضرت لوط علیہ السلام حضرت صالح علیہ السلام حضرت نوح علیہ السلام ہر دورش کہانی شیوا ہر دورس مز کفر تو اسلام پان میں ٹکراؤ لی ہر دورس مز البتہ یہ خدا سن خاص فرما بردار بن تم اس پت شیرن ول کہین مش عرض کرن کہ یہ کشمکش ہر دورس مز جاری یہ کشمکش چرن آدم علیہ السلام پہ برابر کو تم حضرت عیسیٰ علیہ السلام تم ہر دورس مز کشمکش جاری ام پت گو اخ فطرت زمان گزرو فطرت زمان مانا گو اخ عرصے دراز گزرو کا نبی گو نہ مبعوث کی سمجھا پچم ساری شریعت تعلیم گئی ختم اور نو کا نبی ہو نا کہ قوم حالت کیا گئی کم پت حضرت عیسیٰ علیہ السلام السلام پت کہیں نبی آو نو مبعوث کرن اخ لمبا اخ درازا گزرو حدیث پاک سمجھ کس حالت گئی قومس ان اللہ نظر الی قلوب بنی آدم اللہ تعالیٰ حسد رو تمام بنی آدم کن دلن کن نظر فمقت عربہم و عجمہم نس عرب کن دلن مز خار باقی نس عجم کن دلن مز خار باقی یعنی بالکل دل اس خارنش خالی گئی میں بڑ بار خار چھ دلس مز آسن سگو ایمان رب فرمان خارا پارا اسن یعنی ایمان نشش دل محروم گئی میں حیا نشش دل محروم گئی میں ہر بلائی نشش دل خالی اصل مرکز بدن کیا شو دل تو سری حضرات بوز مرکز بدن اسے اللہ تعالیٰ فرم یا سترو بنی آدمی کن دلن کن نظر اگر دلن مز خیر آسن باقی تیل جسم تی آسن نیکین کن خیرس مز یہ دلس مز خیر آسن کی تیل سرسی جسمس تباہی مچن تیل اش بگڑن پتہ ات بگڑن پتہ زنگ بگڑن پتہ تمام اعضا بگڑن یہ دل بگڑن اس لیے اللہ تعالیٰ فرماون مے سا ترائے بنی آدمی کن دلن کن نگاہ پنس حبیب سن تشریف آوری بروٹ فرم کنی جائے اس خیر غیر اہل کتاب فرم کی چند اہل کتاب اس کی چند تمو تہ اس پن دین و ایمان بچاؤ خاطر پہاڑن مز زندگی گزارم تم وجن اگر اس تہ بستی مز یمو بس سون دین تہ لٹ سون ایمان تہ لٹ سن پاک دامنی تہ لٹ اس لیے اس تمو پن ایمان بچاؤ خاطر کت کورمت رخ پہاڑن رخ کورمت وقت کرن اختیار تتی آسن زندگی گزار اد روز دون ایمان سلامت اگر بستیر مزین ایمان روز اکنے سلامت کی سمجھا حضرت امام غزالی علیہ رحمہ شو تقریباً شہد وری بروٹ یا دنیا اندر تشریف آنن تیم چی قسم دیت فرمان الاحیاء سمجھ شو موجود وہ قسم شو میں پروردگار سن یہ دور یہ حدیث شو میرے دور اسم سا